سُہ چاہے انجینئر علی مرزا ٲسۍتن، سُہ چاہے جواد نقوی ٲسۍتن، سُہ چاہے بدل کانٛہہ ٲسۍتن۔ ہاں؟ اگر ژےٚ اتھ معاملس اندر بوزنہٕ پتن تذبذب گوٚوُے، تمہِ بوزنہٕ کھۄتہٕ چھُ نہ بوزُن۔ تھٲیزِ یاد، از چھِ واریاہ جاوید غامدی ہی یِم ژےٚ کیٛاہ چھِ، یِم ژےٚ واز پرن وٲلۍ چھِ۔ از چھِ واریاہ یِم یورٕ یِمن دیٖن ونان، تِم چھِ اورٕ جہالت ونان۔ اوے چھُس بہٕ تِمن از ونان، وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ لڑٲے مۄکلے، لڑٲے مۄکلے۔ کیازِ ییٚلہِ یورٕ دیٖن ونو، اورٕ یی جہالت، یورٕ یی وننہٕ قرآن و حدیث، اورٕ یی وننہٕ نہ حظ فلٲنۍ ہۄتھ منٛز چھُنہٕ، فلٲنۍ ببن لیوٚکھ نہٕ، فلٲنۍ درویشن لیوٚکھ نہٕ، فلٲنۍ کٔمۍ تام لیوٚکھ نہٕ۔ أسۍ چھِ ونان قال۔